ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ۔ بہٕ عبدالغنی لون چھُس BMS کرٛال پورِ پٮ۪ٹھ۔ أزیُک نوٚو لیسن ہٮ۪تھ تۄہہِ برٛونٛٹھ کِنۍ حٲضِر۔ ٹاپِک چھُ، کلاس چھُ 8تھ، سبجکٹ چھُ کشمیٖری، تہٕ أزیُک ٹاپِک چھُ ہوٲیی جہاز۔ بچو، تُہۍ تھٲیِو کِتاب پننہِ کُن نظر، بہٕ پَرٕ، تُہۍ تھٲیِو دھیان۔ پٮ۪ٹھ کِنۍ چھِ یَتھ کینٛہہ لفظ تہِ دِتھ، وُسپرنٛگ، کنٛگُل، پھۄکہٕ بال، وَٹہِ اَنُن، گیسولیٖن، بامُل یُن، دِل دَرُن، جٲدۍ بستہٕ، رۄخ پھِرُن۔ اِنسان چھُ ضروٗرتٕکۍ سامان بناونہٕ خٲطرٕ پرٛٮ۪تھ زمانس منٛز عقلہِ تہٕ وسیلہٕ کامہِ لاگان آمُت۔ آدن کالے پٮ۪ٹھ اوس تٔمِس جاناوارن ہٕنٛدۍ پٲٹھۍ وُپھنُک شوق وۄٹہٕ انان۔ سُہ اوس زیٖٹھ زیوٗٹھ سفر کم وقتس منٛز پوٗرٕ کرُن یژھان۔ واریاہس کالس ٲس نہٕ یہِ شوق بامل تہٕ واریاہ کالس آس نہٕ یہِ شوق بامل تہٕ لٲگِن خیٲلی وُسپرنٛگ وُپھناوٕنۍ، یِمن منٛز زن تہِ پانہٕ سفر کران اوس۔ شوقس تسلی دِنہٕ کہِ آمار تھُرۍ اِنسانن تِم لُکہٕ کتھٕ، یِمن منٛز پادشاہ، وزیٖر، عاشق یا درویش بیترِ وُسپرنٛگن منٛز اورٕ یور یِوان گژھان ٲسۍ۔ فوک لورس منٛز چھِ وُسپرنٛگ یا جٲدۍ بستہٕ وُپھوارکہِ آمارکُے نتیٖجہٕ۔ اما پوٚز، وقت گُزرنس سۭتۍ سۭتۍ اوس اِنسان خیٲلی دُنیا منٛز نیٖرِتھ پزی تیُتھ کانٛہہ سامان بناوُن یژھان، یُس أمۍ سُنٛد شوق تہٕ حاجت پوٗرٕ کٔرِتھ ہیٚکہِ ہے۔ واریاہ کوٗشِش کٔرِتھ بنوو اِنسانن اکھ بٔڑ پھۄکہٕ بال۔ سُہ اوس بانسہٕ کانٮ۪ن ہُنٛد اکھ زیوٗٹھ ٹھیُپھ ہیوٗ۔ اتھ اوس نیٚبٕرۍ کاکد لٲگِتھ تہٕ أنٛدٕرۍ کِنۍ کپُر۔ اتھ کپرس اوس تیٖل یِوان چھکنہٕ۔ ییٚلہِ اتھ غُبارس منٛز أنٛدرِم ہوا وُشنان اوس، اَمہِ سۭتۍ اوس غُبار لۄتان۔ لۄتان لۄتٲنی اوس یہِ ہوہَس منٛز وُڑُن ہٮ۪وان۔ اَمہِ قٕسمٕکۍ غُبار آسنو تۄہہِ ضروٗر خانٛدرن خوٗنٛدرن پٮ۪ٹھ تہِ وُچھمٕتۍ۔ اَمہِ کامیٲبی سۭتۍ آو اِنسانس خیال زِ یہِ غُبار اگر بانسہٕ کانیو تہٕ کاغذٕ بغٲر مضبوٗط چیٖزن ہُنٛد بناونہٕ یی، تیٚلہِ ہیٚکہِ یہِ پانس سۭتۍ بیٚیہِ تہِ کینٛہہ وزن دار چیٖز تُلِتھ تہٕ وُڑِتھ۔ بیٛاکھ تعلیٖم، اَز گوٚو یُتُے بیٛاکھ تعلیٖم۔ اِنسان چھُ ضروٗرتٕکۍ سامان بناونہٕ خٲطرٕ پرٛٮ۪تھ زمانس منٛز عقل تہٕ وسیلہٕ کامہِ لاگان آمُت۔ آدن کالہٕ پٮ۪ٹھے اوس تٔمِس جاناوارن ہٕنٛدۍ پٲٹھۍ وُپھنُک شوق وۄٹہِ انان۔ سُہ اوس زیٖٹھ زیوٗٹھ سفر کم وقتس منٛز پوٗرٕ کرُن یژھان۔ واریاہس کالس آس نہٕ یہِ شوق بامل تہٕ لٲگِن خیٲلی وُسپرنٛگ وُپھناوٕنۍ، یِمن منٛز زن تہِ پانہٕ سفر کران اوس۔ شوقس تسلی دِنہٕ کہِ آمار تھُرۍ اِنسانن تِم لُکہٕ کتھٕ، یِمن منٛز پادشاہ، وزیٖر، عاشق یا درویش بیترِ وُسپرنٛگن منٛز اورٕ یور یِوان گژھان ٲسۍ۔ فوک لورس منٛز چھِ وُسپرنٛگ یا جٲدۍ بستہٕ۔ جٲدۍ بستہٕ وُپھٕ وارکہِ آمارکُے نتیجہٕ۔ اما پوٚز، وقت گُزرنس سۭتۍ سۭتۍ اوس انسان خیٲلی دُنیا منٛز نیٖرِتھ پزی تیُتھ کانٛہہ سامان بناوُن یژھان، یُس أمۍ سُنٛد شوق تہٕ حاجت پوٗرٕ کٔرِتھ ہیٚکہِ ہے۔ واریاہ کوٗشِش کٔرِتھ بنوو انسانن اکھ بوٚڑ پھۄکہٕ بال۔ سۄ ٲس بانسہٕ کانٮ۪ن ہُنٛد اکھ زیوٗٹھ ٹھیوٚپھ ہیوٗ۔ اتھ اوس نیٚبٕرۍ کاغذ لٲگِتھ تہٕ أنٛدٕرۍ کِنۍ کپُر۔ اتھ کپرس اوس تیٖل یِوان چھکنہٕ۔ ییٚلہِ اتھ غُبارس منٛز أنٛدرِم ہوا وُشنان اوس، امہِ سۭتۍ اوس غُبار لۄتان، لۄتان لۄتٲنی اوس یہِ ہوہَس منٛز وُڑُن ہٮ۪وان۔ امہِ قٕسمٕکۍ غُبارٕ آسنو تۄہہِ ضروٗر خانٛدرن خوٗنٛدرن پٮ۪ٹھ تہِ وٕچھمٕتۍ۔ امہِ کامیٲبی سۭتۍ آو انسانس خیال زِ یہِ غُبار اگر بانسہٕ کانیو تہٕ کاغذٕ بغٲر مضبوٗط چیٖزن ہُنٛد بناونہٕ یی، تیٚلہِ ہیٚکہِ یہِ پانس سۭتۍ بیٚیہِ تہِ کینٛہہ وزن دار چیٖز تُلِتھ تہٕ وُڑِتھ۔ ٹاٹھیو بچو، کٲشِر چھِ اَسہِ پنٕنۍ زبان، البتہ توتہِ وَنہٕ بہٕ یَتھ تھوڑا بہت تۄہہِ معنی رژھا رژھا کُنہِ جایہِ تۄہہِ سمجھاونہٕ خٲطرٕ۔ یعنی اِنسان، یہِ چھُ ضروٗری کہِ اِنسان چھُ، ییٚلہِ تہِ اِنسانَس کُنہِ چیٖزٕچ ضروٗرت پیٚیہِ، تَمہِ خٲطرٕ چھُ سُہ عقل تہٕ وسیٖلہٕ کامہِ اَنان۔ یِتھَے پٲٹھۍ چھُ یَتھ منٛز لیکھان کہِ آدن کالے پٮ۪ٹھ اوس تٔمِس جانوَرَن ہٕنٛدۍ پٲٹھۍ وُپھنُک شوق وۄٹہٕ اَنان۔ یعنی آدنہٕ پٮ۪ٹھے، یَنہٕ پٮ۪ٹھ اِنسان پٲدٕ گوٚو، تَنہٕ پٮ۪ٹھے اوس تٔمۍ سٕنٛدِس دِلَس منٛز یہِ شوق کہِ یِتھ پٲٹھۍ جانوَر وُڑو کران چھُ، بہٕ تہِ وُڑٕ ہا تِتھَے پٲٹھۍ۔ سُہ اوس زیوٗٹھ سفر، زیٹھِ زیوٗٹھ سفر۔ سُہ اوس زیٹھِ زیوٗٹھ سفر کم وقتس منٛز پوٗرٕ کرُن یژھان۔ یعنی یُس سٮ۪ٹھاہ دوٗر سفر اوس، تتھ تہِ اوس سُہ یژھان یہِ گوٚژھ کم کھۄتہٕ کم وقتس منٛز طے گژھُن۔ واریاہس کالس آس نہٕ یہِ شوق بامبر تہٕ واریاہ کوٗشِش کرنہٕ پتہٕ تہِ ہیوٚک نہٕ یہِ شوق پوٗرٕ کٔرِتھ۔ لٲگِن خیٲلی وۄژھ پرٛنٛگ وۄپھناوٕنۍ۔ یعنی خیٲلی ذہنسٕے منٛز اوس سُہ جہاز وُڑناوان۔ ذہنسٕے منٛز اوس سُہ وۄژھ پرٛنٛگے خیٲلی جہاز۔ تٔتھۍ منٛز اوس سُہ زن تہِ یہِ دُنیاہس پھیران، یِمن منٛز زن تہِ پانہٕ سفر کران اوس۔ باسان اوس زن چھُس بہٕ پانہٕ یِمن منٛز وُڑان۔ شوقس تسلی دِنہٕ کہِ آمار تھُرِ اِنسانن تِم لُکہٕ کتھٕ، یِمن منٛز پادشاہ، وزیٖر، عاشق یا درویش بیترِ وۄژھ پرٛنٛگن منٛز اورٕ یور یِوان گژھان ٲسۍ۔ تہٕ یِمنٕے خیٲلی کہانین منٛز اوس تٔمِس زنہٕ باسان بادشاہ، وزیٖر وغیرہ وغیرہ ہوٲیی وۄژھ پرٛنٛگن منٛز، خیٲلی جہازن منٛز اورٕ یورٕ وُڑان، اورٕ یورٕ پکان۔ فوک لورس منٛز چھِ وۄژھ پرٛنٛگ یا جٲدۍ بستہٕ وۄپھٕ وارٕ کہِ آمارکُے نتیٖجہٕ۔ تہٕ یِمن فوک یعنی رِوایتی کہانین منٛز، یِمن ٹریڈیشنل دٔلیٖلن منٛز یِم یِم وۄژھ پرٛنٛگ یا یِم جٲدۍ بستہٕ چھِ، یہِ چھُ یِمے خیٲلی پلاو یُس سُہ وُڑنہٕ خٲطرٕ بناوان اوس۔ مگر وقت گُزرنس سۭتۍ سۭتۍ کٔر اِنسانن کوٗشِش تہٕ پٔزۍ کِنۍ یِمو خیالو منٛز نٮ۪بر نیٖرِتھ پٔزۍ کِنۍ کٔر تٔمۍ اکھ کوٗشِش، یُس أمۍ سُنٛد شوق تہٕ حاجت پوٗرٕ کٔرِتھ ہیٚکہِ ہے۔ واریاہ کوٗشِش کٔرِتھ بنوو اِنسانن اکھ بٔڑ پھۄکہٕ بال۔ یعنی پھۄکہٕ بال چھُ تۄہہِ پتہ، پھۄکہٕ بال چھِو تُہۍ وٕچھان، أمۍ تہِ بنوو اکھ پھۄکہٕ بال اکھ۔ سۄ ٲس بانسہٕ کانٮ۪ن ہُنٛد اکھ زیوٗٹھ ہیوٗ۔ یعنی بانسو کانٮ۪ن ہُنٛد بنوومُت۔ اتھ اوس أنٛدٕرۍ کِنۍ کاکد تہٕ نیٚبٕرۍ کِنۍ اوسُس کپُر لٲگِتھ۔ کپرس اوس یِوان تیٖل چھکنہٕ تہٕ سُہ اوس أنٛدرِم ہوا ییٚلہِ وُشان اوس، تَمہِ سۭتۍ اوس سُہ وُڑان۔ اَمہِ قٕسمُک غُبار آسنو تۄہہِ تہِ وٕچھمُت خانٛدرن خوٗنٛدرن منٛز۔ اَمہِ کامیٲبی سۭتۍ آو اِنسانس خیال زِ یہِ غُبار اگر بانسہٕ کانیو یا کاغذٕ بغٲر کُنہِ مضبوٗط چیٖزُک بناونہٕ یِیہِ، اتھ منٛز ہیٚکہِ اِنسانس سۭتۍ سۭتۍ، یعنی وزن دار چیٖز تہِ ہیٚکہِ یہِ پانس سۭتۍ تُلِتھ تہٕ وُڑِتھ۔ ٹاٹھیو بچو، وۄنۍ چھِ کینٛہہ یَتھ منٛز کینٛہہ لفظ، یعنی گۄڈٕنیُک چھُ وُپھنُک، گوٚو وُڑنُک، یعنی اِنسانس اوس وُپھنُک، برٛونٛہہ پٮ۪ٹھَے شوق، ہوہَس منٛز وُپھنُک برٛونٛہہ پٮ۪ٹھَے شوق۔ بامل گوٚو پوٗرٕ گژھُن، بامل پوٗرٕ گژھُن۔ تہٕ یہِ خیال بامل اننہٕ خٲطرٕ، مثالے، یہِ پنُن خیال بامل اننہٕ خٲطرٕ کٔر انسانن کوٗشش۔ بیٛاکھ چھُ وُسپرنٛگ۔ وُسپرنٛگ گوٚو سُہ خیٲلی جہاز یُس خیالسٕے منٛز آسہِ، مگر حقیٖقی دُنیاہَس منٛز آسہِ نہٕ کینٛہہ۔ فوک لور گوٚو تِم کہانیہِ، فوک لورس گٔے تِم دٔلیٖل یِم رِوایتی چھِ آسان، ٹریڈیشنل چھِ آسان، بناونہٕ چھِ آسان آمژٕ۔ جٲدۍ بستہٕ، یہِ تہِ چھُ سُہ بستہٕ یُس خیٲلی بستہٕ چھُ، یُس سانٮ۪ن ٹریڈیشنل دٔلیٖلن منٛز چھُ، پتہٕ ہسا اوس پھلٲنۍ بادشاہ نیران، سُہ اوس بستہِ پٮ۪ٹھ کھسان تہٕ بستہٕ ٲس وُڑان، وغیرہ وغیرہ۔ تہٕ بچو، وٕچھ یتھ کینٛہہ سوال۔ گۄڈٕنیُک سوال چھُ، وُڑنُک شوق پوٗرٕ کرنہٕ خٲطرٕ، وُڑنُک شوق پوٗرٕ کرنہٕ باپتھ کُس سامان بنوو اِنسانن گۄڈٕنیتھ؟ جواب گوٚوس، اِنسانن بنوو اکھ بوٚڑ پھۄکہٕ بال۔ یہِ اوس بانسہٕ کانٮ۪ن ہُنٛد اکھ زیوٗٹھ ٹھیوٚپھ ہیوٗ۔ بیٛاکھ سوال چھُ، غُبار کِتھ کٔنۍ اوس وُڑان؟ یہِ پوٚر اَسہِ۔ اَتھ جواب گوٚو، غُبارس یُس أنٛدٕرۍ کِنۍ کپُر لٲگِتھ اوس، تَتھ اوس تیٖل یِوان چھکنہٕ۔ ییٚلہِ أنٛدرِم ہوا وُشنان اوس، غُبار اوس لۄتان تہٕ ہوہَس منٛز وُڑُن ہیوٚان۔ ٹاٹھیو بچو، آز گوٚو یُتُے۔ انشاءاللہ پگاہ کرو بیٛاکھ لیسن ہٮ۪تھ بیٚیہِ تۄہہِ سۭتۍ مُلاقات۔ بِہِو خۄدایَس حوالہٕ۔